پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ پاکستان کہِ طرفہٕ آپریشن بنیان مرصوص چھُ گۄڈٕ بھارت تہٕ پتہٕ دُنیہکٮ۪ن تِمن الحادی طاقتن کنوان، یِم زن خداے سٕنٛدِس دیٖنس سۭتۍ دُشمنی پنُن وتیرٕ چھُ بنوومُت تہٕ بیٚیہِ چھِ پاکستانس خلاف سٲزشہِ ورتاوان تہٕ زال وہراوان۔ ہرگاہ بھارتُک مسلم دُشمن وزیر اعظم نریندر مودی پانہٕ خودی سمراٹ بٔنِتھ کینٛژھو ؤریو پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کیو پاکستانس تام غٲر انسٲنی تہٕ غٲر ٲیٖنی سٲزشہِ ورتاوان روٗد تہٕ عالمی عدالتس منٛز أمِس خلاف کانٛہہ کاروٲیی کرنہٕ بجایہِ کنڈول دِنہٕ آو، ضروٗر لوٚگ أمِس حِس تہٕ 2019 چھُ پلوامہِ کار دھماکس اندر 40 بھارتی اہلکار ہلاک یِوان کرنہٕ۔ تحقیقات کرنہٕ بجایہِ چھُ مودی ووٹ حٲصِل کران، گوٲہی چھُ دِوان مقبوضہٕ ریاستُک سٲبق گورنر ستیہ پال ملک۔ خٲر، بیٚیہِ اکہِ پھِرِ چھِ انتخابات بھارتس منٛز۔ پہلگام چھُ فالس فلیگ آپریشن سپدان۔ الزام آو حسبِ سکرپٹ کٲشرٮ۪ن تہٕ پاکستانس دِنہٕ۔ کٲشرٮ۪ن پٮ۪ٹھ سپُد جبر تہٕ گرفتٲرین ہُنٛد سلسلہٕ تیز تہٕ پاکستانس پٮ۪ٹھ جنگ مسلط کرنٕچ آیہِ دھمکی دِنہٕ۔ بُزدِل بھارتی حکوٗمتن کٔرۍ مجاہدیٖنن ہُنٛد ناو دِتھ پاکستان تہٕ آزاد کٔشیٖرِ اندر کینٛژن مسجدن پٮ۪ٹھ حملہٕ۔ زٕ درجن کھۄتہٕ زیادٕ عام لُکھ سپٕدۍ شہیٖد، یِمن منٛز معصوٗم بچہٕ تہِ شٲمِل چھِ۔ خٲر، پاکستان اوس صبر و استقامتُک مظٲہرٕ کٔرِتھ دُشمنس پٮ۪ٹھ نظر تھٲوِتھ۔ اوے چھُ 10 مئی صُبحٕچہِ نمازِ پٮ۪ٹھ پاکستانُک جنرل عاصم منیر قرآنِ حکیٖم کہِ سورہ صفٕکۍ کینٛہہ آیت تلاوت کران، یتھ اندر بنیان مرصوصُک ذکر چھُ، سیسہ پلائی دیوار، یعنی مومن چھُ طاغوتس خلاف ناگ ترٲوِتھ دیوار۔ امہِ پتہٕ چھُ پاکستانٕکۍ جٹ تیار تہٕ میزائل دُشمنس انہِ گوٚٹ تُلان۔ یقین کٔرِو، از گٔے عیٖد دۄہ، دُشمنس چھُنہٕ کینٛہہ سمجھ کہِ تس سۭتۍ کیٛاہ سپُد۔ دوٚیمہِ طرفہٕ چھُ بھارتی عوام نار تراوان کہِ موذین کوٚر بیٚیہِ اکہِ لٹہِ تِمن سۭتۍ دھوکہٕ۔ ہُپٲرۍ چھُ امریکی صدر اتھ نارس نرِ دِنہٕ خٲطرٕ برونٛٹھ کُن یِوان تاکہِ سُہ ہیٚکہِ بھارتس بچٲوِتھ۔ الغرض، ییٚتہِ بنیان مرصوص کِس فتحس پٮ۪ٹھ کٲشِر تہٕ پاکستان اللہ تعالیٰ سٕنٛدِس دربارس منٛز عٲجزی سان شُکر کران چھِ، تتہِ چھُ بھارتس کنوام کہِ سیٚزِ وتہِ یِیہِ تہٕ کٲشرٮ۪ن دِیہِ پنُن حق تہٕ برہمنی بالادستی ہٕنٛدۍ خواب وٕچھِنۍ ترٛاوِ۔